تُہۍ وٕچھِو اللہ تعالیٰ کِتھ پٲٹھۍ چھِ کٲم ہیٚوان, اَسہِ تہِ چھَنہٕ پاے لَگان کِہیٖنۍ حظ. اَکھ ہٹُن کورٮ۪ن چھِنہٕ اَتھ آسان کٲنٛسہِ, أکِس کورِ آسان خاندَر کَرُن, وُمبٕر چھِ لَگان کورِ مٲلِس ٹی وی جمع کَران کَران, توتہِ آسان اٮ۪نڈَس پریشان, پَتہٕ آسان قرضہٕ ژھانٛڈان, لون آسان ژھانٛڈان, مےٚ حظ چھِ کورِ خاندَر, مےٚ حظ چھِ لون ضوٚرَتھ. مےٚ خاندَر چھُ آسان اورٕ حظ واریاہ تیز کہِ ییٚتہِ چھِ واریاہ سِمپٕل, کیٛازِکہِ ییٚتہِ چھِ مان ژٕ مذہبَس نزدیٖک پَکان, سۭتۍ سۭتۍ پَکان. بِسمِ اللہِ الرحمٰنِ الرحیٖم. آ, یہِ چھُ وٕچھِو حظ, اَکھ ہٹن کَپلَن چھِ اللہ تعالیٰ سٕنٛدِ مَدتہٕ سۭتۍ اَتھ گوٚو یہِ اَکھ ہٹن کَپلَن چھِ آز نِکاح خٲنی ییٚتہِ. یہِ چھُ اللہ تعالیٰ سُنٛد کَرُن, اِنسان چھُنہٕ کٕہٕنۍ آسان. اِنسانَس گژھِ نہٕ پَنٕنِس پانَس پٮ۪ٹھ گَمنٛڈ گژھُن کہِ مےٚ کوٚر کینٛہہ. کَرنے والی ذات اللہ ہے, پہلے اس پہ بِلیٖو ہونا چاہیے کہِ اِنسان کوٚی نہیں ہے. دوٗسری بات یہِ ہے کہِ الحمد للہ ہم پہلی ایسی این جی او, کٲشِر پٲٹھۍ یہِ چھُنہٕ حظ وَنُن, گۄڈنِچ اَکھ این جی او بَنے یِژھ پوٗرٕ جموں کَشمیٖرَس منٛز یِمو ساروی کھۄتہٕ زیادٕ میس میریج کَرِ. اَسہِ چھِ وٕنیُک تامَتھ 7 میس میریج کَرِ اَسہِ پَرسہٕ پٮ۪ٹھٕے. اَمہِ برونٛٹھ چھِ اَسہِ ٹوٹَل 503 کورِ گٔے آباد پنٛنِس گَرَس منٛز سانہِ تھرٛوٗ, الحمدُاللہ. یہِ چھُ بوٚڑ اَکھ ٹاسک اَکھ, یہِ چھُنہٕ لۄکُٹ کانٛہہ. مگر تُہۍ وٕچھِو اللہ تعالیٰ کِتھ پٲٹھۍ کٲم ہیٚوان, اَسہِ تہِ چھَنہٕ پاے لَگان کِہیٖنۍ حظ. اَکھ ہٹُن کورٮ۪ن چھِنہٕ اَتھ آسان کٲنٛسہِ, أکِس کورِ آسان خاندَر کَرُن, وُمبٕر چھِ لَگان کورِ مٲلِس ٹی وی جمع کَران کَران, توتہِ آسان اٮ۪نڈَس پریشان, پَتہٕ آسان قرضہٕ ژھانٛڈان, لون آسان ژھانٛڈان, مےٚ حظ چھِ کورِ خاندَر, مےٚ حظ چھِ لون ضوٚرَتھ, مےٚ حظ چھِ قرضہٕ ضوٚرَتھ. اَپنی اَکثر دیکھا ہوگا, مگر الحمدُاللہ نہ چھِ اَتھ لونٕے پٮ۪وان ہیوٚن, نہ چھِ قرضَے پٮ۪وان ہیوٚن, بیٚیہِ چھِ یِم کورِ وَسان آرام سان اَصٕل پٲٹھۍ نَکھٕ. اَسہِ سۭتۍ اَتھ 2-3 رٮ۪تھ کَنٹِنیوٗسلی کٲم, أسۍ چھِ دۄہ راتھ کٲم کَران. تۄہہِ آسہِ وٕچھمُت سون سوشَل میٖڈیا پیج تہِ, أسۍ چھِ بِلکُل دۄہ راتھ ییٚتھۍ سۭتۍ اَتھ آسان حضرت. اَسہِ چھُنہٕ کانٛہہ سُپانسَر, کانٛہہ پُلٹِکَل پارٹی چھِنہٕ سُپانسَر, کانٛہہ کَمپٔنی چھِنہٕ اَسہِ سُپانسَر کَران کِہیٖنۍ. ہمیں جو بھی کَرتا ہے لوکَل لوگ یہِ مَدَد کَرتے ہیں, مےٚ سوشَل میٖڈیا پٮ۪ٹھ ایٚکٹِو رہتا ہوں, بہٕ چھُس پَنٕنۍ کٲم ہاوان, لُکھ چھِ مَدَد کَران, لوگ کَرتے ہیں. اور مےٚ جیسے مےٚ لِسٹ ڈالتا ہوں, جیسے شادیا ہوتی ہے, بہٕ چھُس ترٛاوان لِسٹ, کیٛاہ چھِ ییٖتیٛاہ کورٮ۪ن خاندَر, اَسہِ دِیِو سا یِم یِم چیٖز یِم یِم چیٖز. الحمدُاللہ تٔبی تُہۍ ہورٕ آیَت, نَتہٕ کِتھ پٲٹھۍ گژھِ. خاندَر چھُ آسان اورٕ حظ واریاہ تیز کہِ ییٚتہِ چھِ واریاہ سِمپٕل, کیٛازِکہِ ییٚتہِ چھِ مان ژٕ مذہبَس نزدیٖک پَکان, سۭتۍ سۭتۍ پَکان, تہٕ واریاہ اَصٕل چھِ ییٚتہِ گژھان حظ. بیٚیہِ چھِ ییٚتہِ اَکھ ہٹن کورِ یِمو یُس آز غریٖبَس خٲطرٕ چھُ واریاہ ظُلُم حظ. غریٖب سٕنٛز جاے چھَنہٕ تِتھ پٲٹھۍ کینٛہہ, تَتھ منٛز چھُ واریاہ مان ژٕ اَوَر ایج چھِ گژھان, واریاہ کینٛہہ تہِ گژھان. غریٖب کورِ چھَنہٕ مان ژٕ بازَر ہٮ۪کان نیٖرِتھ کِہیٖنۍ, أمیٖر اَکھ چھُ کَران واریاہ کینٛہہ گژھان, کیٛازِکہِ یوٚتَتھ تہِ وٲتۍ أسۍ یوٚتَتھ تہِ چھِ یِوان أسۍ, مگر ییٚتہِ چھُ واریاہ اَصٕل گژھان. شاٹ کَٹ چھُ ییٚتہِ گژھان, ییٚتہِ چھُنہٕ تیوٗت گژھان کینٛہہ, تہٕ اورٕ چھُ واریاہ زیادٕ تیز گژھان. أسۍ چھِ باقٕیَن جایَن گژھان 10 کویِنٹَل ماران, 20 کویِنٹَل ماران, مگر یہِ چھُ گژھان زایہِ. یہِ چھِ لُکَن ہُنٛد داج چھِ دِوان لُکھ, کیٛاہ تھانۍ چھِ دِوان لُکھ, مگر صحیح چھُنہٕ مذہبَس برابر چھُنہٕ گژھان کِہیٖنۍ. مذہبَس برابر وٕچھ مےٚ ییٚتی یوت اوس گژھان یہِ, کیٛازِ غریٖب کورِ چھِ گژھان, غریٖب کورٮ۪ن چھِ اٮ۪نگیج گژھان, باقٕیَن چھِ اٮ۪نگیج گژھان, مگر اَصٕل پٲٹھۍ چھُ گژھان.